روا سپدنہٕ خٲطرٕ ہدیہ باب الحوائج حضرت ابو الفضل العباس علیہ الصلوۃ والسلام صلوات۔ امہِ برونٛہہ کہِ مجلس کرٕ بہٕ شروع، اکھ اطلاعیہ تُہنٛدِس خدمتس منٛز، سُہ گوٚو یہِ، 14 محرم شبِ 15ہِم، شامچہِ 6 بجہِ چھُ مجلس، مجلس عزا، ییٚتہِ بہٕ بندے حقیٖر تہِ آسہٕ۔ شبِ شُراہ، دۄہس آسہِ 15ہِم، شامس شبِ شُراہ، 15ہمہِ دۄہ شامس 6 بجہِ چھِ مجلس عزا دندوسہ محلے راج محلس منٛز۔ پگاہ کرٕ بیٚیہِ تہِ بہٕ اعلان، آز تہِ کوٚرُم یہِ اعلان۔ أکۍ مومنن چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ چاے کٔرمٕژ۔ سُہ تبرُک کھٮ۪نہِ ییٖزیو تور، راج محلہ دندوسہ، شامچہِ 6 بجہِ۔ بیٚیہِ یُس کنٹروورسی ٹی شرٹہِ ہٕنٛدِس مسلس پٮ۪ٹھ واریاہو دوستو تہِ کوٚر فون، ہے، ژےٚ ووٚنتھٕے نہٕ کینٛہہ۔ ضروٗری وۄنۍ ییٚلہِ ساروی ووٚن، پتہٕ چھُنہٕ آسان ضروٗری وَنُن۔ وَنہٕ ہا نہٕ بہٕ کِہیٖنۍ تہِ۔ مگر وۄنۍ کوٚر اہلِ سُنت برادری ہٕنٛدیو واریاہو راتہٕ پٮ۪ٹھٕ، اوترٕ پٮ۪ٹھَے فون، عاشورہ پٮ۪ٹھَے۔ یُس وٕنکیٚس یہِ کنفیوجن ٹی شرٹ ہٕنٛدِس مسلس پٮ۪ٹھ یہِ کنٹروورسی گٔے، امہِ کِس بارس منٛز کرٕ بہٕ صرف پانٛژھ کتھٕ بیان۔ تہٕ پانٛژوے کتھٕ چھِ خطاب تۄہہِ نہٕ کینٛہہ، بلکہِ میانٮ۪ن باین اہلِ سُنت برادری۔ پانٛژھ کتھٕ۔ گۄڈٕنِچ کتھ کہِ یُس وننہٕ یہِ اوس یِوان کہِ فوٹو اکھ چھُ، فوٹو اکھ چھُ، یتھ پٔتۍ کِنٮ۪تھ سب و شتم چھُ لیکھِتھ فوٹوس۔ تتھ کٔر مےٚ یِمن دۄن دۄہن کٲفی زیادٕ ریسرچ۔ میٲنۍ یِم دوس علماء چھِ، تِم تہِ کٔرۍ مےٚ اتھ منٛز انوالو، چوٗنٛکہِ بہٕ ہٮ۪کہٕ ہا نہٕ گۄڈے ؤنِتھ، یہِ کۭژاہ مےٚ پَے آسہِ ہا دٔلیٖل کیٛاہ چھےٚ۔ تِمن سۭتۍ کوٚر رٲبطہٕ، باقین سۭتۍ تہِ کرنوو رٲبطہٕ۔ بیٚیہِ یِم ہیئت چھےٚ، ماتمی ہیئت کٔشیٖرِ منٛز، تِمن سۭتۍ کرنوو مےٚ رٲبطہٕ تِمنٕے ذٔریعہٕ، یِم سرینگرس منٛز مےٚ علماء دوس پنٕنۍ چھِ۔ چاہے ہیئت ام البنین چھےٚ، ہیئت نوکر زہرا چھےٚ، ہیئت فدائے زہرا چھےٚ، یِم چھِ تِم ہیئت یِم ولادت تہٕ وفاتن ہٕنٛدۍ، یہِ ہسا یہِ، مجالس اہتمام کران چھِ۔ اتٮ۪ن درٛاو اکھ چیٖزا اکھ کہِ سورُے ییٖژاہ ریسرچ کٔرِتھ، اکہِ اکہِ پرٛژھِتھ یِمن دۄن دۄہن، اکہِ اکہِ پرٛژھِتھ، کانٛہہ ثبوٗتاہ درٛاو نہٕ کہِ کٲنٛسہِ ہٕنٛدِس شرٹہِ پٮ۪ٹھ آسہِ ہا پٔتۍ کِنۍ کینٛہہ لیکھِتھ۔ مےٚ کٔر ذٲتی طور اتھ منٛز واریاہ زیادٕ تگ دو۔ یِم سٲنۍ برادرانِ اہلِ سُنت چھِ، تِمن دست بستہ گُزٲرِش چھُس کران کہِ تِم نیرن امہِ غلط فہمی منٛز نٮ۪بر۔ کٲنٛسہِ شیعن چھُنہٕ کانٛہہ چیٖزا لیوٚکھمُت شرٹہِ پٮ۪ٹھ کِہیٖنۍ۔ یہِ گوٚو ثبوٗت امیُک۔ یہِ چھُ اکھ فوٹو یُس وائرل اوس فیس بُکس پٮ۪ٹھ۔ یتھ فوٹوس چھُ لیکھِتھ صرف پٔتۍ کِنۍ "انا رافضی"۔ وٕچھِو AI یُک کمال کیٛاہ چھُ۔ وٕنکیٚس چھُ زمانہٕ واریاہ برونٛہہ ٹیکنالوجی منٛز، آرٹیفیشل انٹیلیجنس چھُ واریاہ تیز۔ أتھۍ فوٹوس چھُ پتہٕ بناونہٕ یِوان یِتھ پٲٹھۍ تہِ، "انا رافضیم از سه نفر بیزارم"۔ یُتُے چھُ۔ یہِ چھُ بناونہٕ آمُت۔ تُہۍ ہیٚکِو یہِ فوٹو کُنہِ منٛز ایپلیکیشنہِ منٛز کٔرِتھ تہٕ تَتہِ ما نیرِ، یہِ چھُنہٕ صحیح فوٹو کینٛہہ، یہِ چھُ AI generated photo. یہِ چھُ اَمیُک اصلی فوٹو۔ خٲلی قمیٖض۔ یہِ قمیٖض گٔے واریاہ وائرل۔ فروغِ عزاداری اوس اَڑٮ۪ن پٔتۍ کِنۍ لیکھِتھ، اَڑٮ۪ن اوس ژھوٚرُے "انا رافضی" لیکھِتھ۔ وائرل گٔے، کٔمۍ تام چھُ اَتھ شاید ایڈِٹ ہا کوٚرمُت کیٛاہ ہا، پَتہٕ بنوومُت "انا رافضی"۔ کیٛازِ نفر چھُ سُے، تَلہٕ چھِ دٔج تہِ سۄے گٔنٛڈِتھ، شٲٹ تہِ چھِ سۄے لٲگِتھ، فوٹوگراف تہِ چھُ سُے، ٹایم تہِ سُے، ڈیٹ تہِ سُے، أکِس پٮ۪ٹھ ژھوٚرُے "انا رافضی"، بیٚکِس پٮ۪ٹھ لیکھِتھ "انا رافضیم از سه نفر بیزارم"۔ پٔرِو صلوات ہا۔ گۄڈٕنِچ کَتھ، یہِ مےٚ ییٚتٮ۪ن ووٚن، برادرانِ اہلِ سُنتن بیٚیہِ دست بستہ گُزٲرِش، اَمہِ غلط فہمی منٛز نیرن نٮ۪بر، کٲنٛسہِ چھُنہٕ ووٚنمُت۔ اَسہِ وٲتۍ وُنیُک تام ییٖتیٛاہ ؤری عزادٲری کران، ییٚلہِ نہٕ تَنہٕ پٮ۪ٹھ اَسہِ زانٛہہ لیوٚکھ نہٕ، ووٚن نہٕ، آز کَتہِ وَنہو؟ دوٚیِم کَتھ، اگر پٔزۍ پٲٹھۍ یُتھ کانٛہہ نفرا اوس کُنہِ دٲیرس منٛز، یہِ تہِ چھُنا مُمکِن، نہ آسہِ سُہ شیعہ، نہ آسہِ سُہ سُنی، سُہ آسہِ ترٛیٚیِم نفر، یُس یژھان آسہِ اَسہِ مُسلمانن پانہٕ ؤنۍ لڑٲے۔ ترٛیٚیِم کتھ، اگر وۄنۍ برفرض شیعے اوس، پتہٕ ٲس تٔمِس شرٹہِ یی لیکھِتھ پٔتۍ کِنۍ، اگر یی لیکھِتھ اوسُس، اتھ منٛز چھُنہٕ کانٛہہ توہیٖن، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک سب، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک شتم، اتھ منٛز چھُنہٕ کانٛہہ لعن لیکھِتھ کِہیٖنۍ، از ژےٚ نفر بیزارم، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک یہِ۔ مگر اوس نہٕ یُتھ کانٛہہ نفرا، گوٚو نہٕ میسرٕے، نہ گوٚو ٹریسٕے کانٛہہ یُتھ نفر۔ ژوٗرِم کتھ، قرآنۍ ٹرم چھِ اسہِ نِش اکھ، یتھ ونان چھِ اشاعت الفاحشہ۔ سورہ نورس منٛز چھِ غالباً یہِ ذِکر۔ اشاعت الفاحشہ گوٚو، اگر کُنہِ جایہِ فاحشات وٕچھِو، اتھ مہٕ کٔرِو اشاعت وۄنۍ کینٛہہ، پبلش مہٕ کٔرِو کینٛہہ، پھٔہلٲیِو مہٕ کینٛہہ۔ فاحشت چھےٚ، یہِ دبرٲیِو فاحشت، یُتھ نہٕ امہِ سۭتۍ بدبو یی معاشرس منٛز۔ پوٗنٛژِم تہٕ ٲخری کتھ، سُہ گوٚو یہِ کہِ اہل تشیعن چھِ پننہِ جایہِ پنٕنۍ مقدسات، اہل سنتن چھِ پننہِ جایہِ پنٕنۍ مقدسات۔ أسۍ کرو پننٮ۪ن اعتقادن تھپھ مضبوٗطی سان، تِم تہِ کٔرِن پننٮ۪ن عقٲیدن تھپھ مضبوٗطی سان۔ اسہِ چھُنہٕ کانٛہہ مانُن، اتھ پٮ۪ٹھ چھنہٕ لوٗر۔ یہِ چھِ پنٕنۍ پنٕنۍ عقٲیِد، تِمن تہِ چھُنہٕ کانٛہہ مانُن، أسۍ کیٛازِ کروکھ زور؟ تِم پانس، أسۍ پانس، پتہٕ پکو رٔلِتھ تہٕ مِلِتھ، کیٛازِ کلمہٕ چھُ اکُے، اسلام چھُ اکُے۔ پنٕنۍ یِم نجی عقٲیِد چھِ، تتھ پٮ۪ٹھ چھُ اسہِ ڈٔٹِتھ پننہِ جایہِ روزُن۔ سون فقہ چھُ سون میراث مسلمٲنی، تِمن ہُنٛد فقہ تہِ چھُ میراث مسلمٲنی۔ اگر امہِ اکہِ کتھِ سۭتۍ تِہنٛدۍ دِل مجروح گٔے، أسۍ چھِ معٲفی منٛگان۔ اگر امہِ سۭتۍ تہِ، حالانکہ بالفرض یُتھ ثٲبت گوٚو نہٕ وۄنۍ ٹوٹل کِہیٖنۍ، اگر امہِ سۭتۍ تہِ دِل مجروح گٔے، توتہِ چھِ أسۍ ممبرٕ پٮ۪ٹھ معٲفی منٛگان۔ مگر گۄرے محرم، یہِ درٛاو اوٗٹھِ محرمہٕ نوٚن، گۄرے محرم پٮ۪ٹھ یِم باقٕے پیج کٔشیٖرِ منٛز واریاہ واریاہ لیکھان چھِ اہل تشیعن خلاف، اسہِ تہِ چھِ دِل مجروح گژھان، اسہِ ما چھِ کنہِ پھٔلۍ ییٚتٮ۪ن؟ مگر چھِنہٕ أسۍ یِم باوان پتہٕ کِہیٖنۍ۔ ہدیہِ محمد و آلِ محمد صلوات۔ خداوند کریم کٔرِن اسہِ سارنٕے مسلمانن اتحاد تہٕ اتفاق نصیب۔ راتھ یہِ کینٛژھا مےٚ تُہنٛدِس خدمتس منٛز پوٚر، بہٕ کرٕ تتے پٮ۪ٹھ پنٕنۍ کتھ شروع۔ ہدیہِ محمد و آلِ محمد صلوات۔ اکھ حدیثہ اکھ پوٚر مےٚ، بیٛاکھ صلوات ہا۔ اکھ حدیثہ اکھ پوٚر مےٚ کہِ حضرت امام حسین علیہ الصلوۃ والسلام چھِ فرماوان کہِ سُہ گرٕ کوٗتاہ ٹوٹھ چھُ مےٚ، یتھ گرس منٛز کوٗر آسہِ حضرت سکینہ، تہٕ ییٚمہِ گرٕچ خاندارِنۍ آسہِ اُمہِ رباب۔ مےٚ ووٚن تۄہہِ، دیٖن چھُ اتھ ترغیب دِوان، فیملی ٹرمزن پٮ۪ٹھ، فیملی سُدھارنس پٮ۪ٹھ۔ فیملی ہٕنٛدۍ اصوٗل اگر دیٖنی آسن، معاشرٕ کیٛاہ بنہِ؟ دیٖنی۔ اگر فیملی ہٕنٛدۍ اصوٗل دیٖنی آسن، سورُے معاشرٕ کیٛاہ بنہِ؟ دیٖندار۔ اگر فیملی أنٛدرٕ کنہِ مسلہٕ اوس کینٛہہ، مُشکِل چھُ معاشرٕ دیٖندار بنُن، معاشرٕ چھُ مُشکِل دیٖندار بنُن۔ حدیثہ اکھ لیوٚکھ مےٚ، سُہ پرٕ بہٕ گۄڈٕ۔ شیٚیِم سرکارِ ہدایت، شیٚیِم مینارِ ہدایت، حضرت امام جعفر۔ امام جعفر صادق علیہ السلام فرماوان، "خمس من لم تکن فیہ لم یتہنہ بالعیش"۔ ییٚمِس انسانس منٛز نہٕ پانٛژھ چیٖز میلن، ییٚمِس انسانس نہٕ پانٛژھ چیٖز میسر گژھن، ییٚمِس انسانس نہٕ پانٛژھ چیٖز میلن، سُہ ہیٚکہِ نہٕ دُنیاہس منٛز آرامہ لٔبِتھ۔ ییٚمِس انسانس نہٕ پانٛژھ چیٖز میلن، پانٛژھ چیٖز لبہِ، سُہ ہیٚکہِ نہٕ دُنیاہس منٛز آرام لٔبِتھ کینٛہہ۔ کیٛاہ کیٛاہ؟ الصحت، صحت، تندرستی۔ دوٚیِم، الامن، امن و امان، سکوٗن۔ ترٛیٚیِم، والغنا، دولت۔ ژوٗرِم، والقناعت، قناعت چھو پَیی۔ پوٗنٛژِم، الانیس الموافق، بہتریٖن ساتھی، بہتریٖن ساتھی۔ امام صادق علیہ السلام فرماوان، ییٚمِس انسانس نہٕ یِم پانٛژھ چیٖز میسر گژھن، تٔمِس ہٮ۪کو نہٕ ؤنِتھ آرام سان چھُ یہِ بِچور بِہِتھ۔ تٔمِس چھُنہٕ سکوٗنہ کینٛہہ۔ تٔمۍ سٕنٛز زندگی چھےٚ ناخُشگوار۔ گۄڈٕنیُک چیٖز گوٚو صحت۔ صحت چھُ خۄداوندِ کریٖم سٕنٛز دِژمٕژ دولت، دِژمٕژ نعمت۔ پرٛٮ۪تھ اِنسان، ییٚمۍ تہِ بے قدری صحتس کٔر، صحت چھُس واپس بے قدری کران۔ توے چھِ أسۍ ہمیشہِ منٛگٲنی پتہٕ خۄداے تعالیٰ ہس، "ربنا آتنا فی الدنیا حسنة وفی الآخرة وقنا عذاب۔" یہِ کیٛاہ گوٚو؟ خۄدایا، دُنیاہس منٛز تہِ عافیت، "ربنا آتنا فی الدنیا حسنة"، بہتری دِ مےٚ دُنیاہس منٛز تہِ، ٲخرتس منٛز تہِ کیٛاہ دِہم پتہٕ؟ بہتری۔ بیٚیہِ بچٲیزٮ۪م پگاہ۔ گوٚو، ییٚلہِ دُنیاہس منٛز صحت آسہِ اِنسانس ٹھیٖک، تیٚلے ہیٚکہِ برونٛہہ کُن خدمت تہِ کٔرِتھ، تیٚلے ہیٚکہِ نٮ۪ماز تہِ پٔرِتھ۔ صادق آلِ محمد بیٚیہِ أکِس جایہِ فرماوان، دپان، زٕ چیٖز چھِ تِم، یِم جوانس چھِ کلس پٮ۪ٹھ تاجِکۍ پٲٹھۍ، مگر أمِس چھُنہٕ پانس یِوان اَتھِ، صرف چھِ یِوان بٕڈس تِم زٕ چیٖز اَتھِ۔ جوان چھُنہٕ، ییٖتِس کالس نہٕ سُہ پانہٕ بٕڈٕ گژھِ، تیٖتِس کالس چھِنہٕ تِم زٕ چیٖز تٔمِس اَتھِ یِوان۔ پتہٕ چھِ تٔمِس بٕڈِتھ یِوان تِم بیٚکِس جوانس منٛز اَتھِ۔ خبر یِم کم زٕ چیٖز چھِ؟ گۄڈٕنیُک چیٖز یُس جوانس چھُ سرس پٮ۪ٹھ، سُہ گٔے جوٲنی۔ سۄ کیٛاہ گٔے؟ جوٲنی۔ یہِ چھَنہٕ أمِس پانَس یِوان اَتھِ، اَمِچ قدر تہٕ اہمیت چھَنہٕ أمِس پانَس پَے کینٛہہ۔ یہِ چھُ بٕڈَس لگان پَے جوٲنی ہٕنٛز کۭژاہ اہمیت۔ أسۍ چھِ جوٲنی ژھٕنان ضایع کٔرِتھ، ختم، گِنٛدان، پھوٗ کران یَتھ جوٲنی۔ مگر یہِ چھُ بٕڈسٕے پَے اَتھ کیٛاہ اہمیت چھِ۔ یہِ چھُ بُزرگسٕے پَے جوٲنی ہٕنٛز قدر قۭمتھ کیٛاہ چھِ۔ گوٚو جوٲنی۔ دوٚیِم گوٚو صحت۔ انسانس منٛز چھُ صحت تہِ آسان، یہِ چھُنہٕ تیٖتِس کالس أمِس پَیی لگان اَمہِ صحتٕچ اہمیت کیٛاہ چھےٚ، ییٖتِس کالس نہٕ یہِ بٕڈٕ گژھِ بٮ۪مار۔ گوٚو گۄڈٕنیُک چیٖز، پانٛژھ چیٖز ییٚمِس انسانس میسر گژھن، سُہ چھُ خۄش بخت۔ گۄڈٕنیُک چیٖز گوٚو الصحت، صحت۔ دوٚیِم چیٖز گوٚو الامن۔ امن گوٚو امن امان، سکوٗن، امن۔ اکھ گٔے لڑٲے، بیٛاکھ گوٚو امن۔ ییٚلہِ تہِ امن میلہِ نا، یہِ گژھِ زانُن موقعہٕ تہٕ اپرچُنِٹی، یہِ گژھِ گین کرٕنۍ، یہِ گژھِ پرٛیویل کرٕنۍ۔ زانٛہہ گژھِ نہٕ امن برباد خٲطرٕ کوٗشِش کرٕنۍ۔ ییٚلہِ تہِ معاشرس منٛز امنٕچ بربٲدی خٲطرٕ کوٗشِش گژھِ، یہِ معاشرٕ چھُ ختم گژھان۔ یہِ چھُ قرآنِ مجیدس منٛز فرماوان، سورہ بقرہٕچ آیت چھےٚ، "وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ قَالُوا إِنَّمَا نَحْنُ مُصْلِحُونَ۔" کینٛہہ لُکھ چھِ تِم، تِمن ییٚلہِ ونان چھِ، "تُہۍ کیٛازِ تُلان لڑٲے؟ تُہۍ کیٛازِ تُلان فساد؟" تِم چھِ اورٕ دپان، "قَالُوا إِنَّمَا نَحْنُ مُصْلِحُونَ۔" أسۍ کتہِ چھِ لڑٲے تُلان؟ أسۍ چھِ کران اصلاح۔ "أَلَا إِنَّهُمْ هُمُ الْمُفْسِدُونَ وَلَٰكِنْ لَا يَشْعُرُونَ۔" خۄداے فرمان، یِم چھِ اصلی فساد تُلن وٲلۍ، یِمن چھنہٕ پانس تہِ پَے أسۍ چھِ فساد تُلان۔ گوٚو، امن چھُ بوٚڑ بار چیٖز۔ یتھ مُلکس منٛز امن آسہِ، یتھ شہرس منٛز امن آسہِ، تمہِ شہرٕکۍ لُکھ چھِ رُشد کران، ہدایت لبان۔ یتھ شہرس منٛز نہٕ امن آسہِ کِہیٖنۍ، سُہ شہر چھُ خراب گژھان، اتہِ چھنہٕ اسلٲمی تربیت یِوان کرنہٕ کِہیٖنۍ۔ صحت، امن، ترٛیٚیِم گٔے مالدٲری، گِنان۔ یہِ رۄپیہِ 10 آسان، یہِ گژھِ غنیٖمتٕے زانُن، یہِ گژھِ نہٕ ضایع کرُن انسان۔ کیازِ کہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ امیر کائنات فرماوان، ییٚلہِ کُنہِ مکانس منٛز غربت چھِ اَکہِ برٛانٛدٕ اَژان، اَکہِ دارِ کِنۍ اَژان، غربت ژایہِ اَکہِ دارِ کِنۍ، ییٚلہِ کُنہِ مکانس منٛز غربت ژایہِ، ایمان چھُ بیٚکہِ دارِ کِنۍ ژلان۔ یہِ کیٛاہ مطلب گوٚو؟ کم پونٛسہٕ آسنُے چھُ انسانس ژوٗرِ پٮ۪ٹھ مجبوٗر کرناوان، تھپھ دِنس پٮ۪ٹھ مجبوٗر کرناوان۔ لہذا اگر خۄدایَن روزگار دیُتمُت چھُ، انسان گژھِ یہِ روزگار کیٛاہ زانُن؟ غنیٖمت۔ گٔے ترٛےٚ چیٖز ؤنۍ مےٚ، صحت، امن، روزگار۔ یہِ کہِ رسول کریم فرمان، "كاد الفقر أن يكون كفرا"۔ یُس یہِ فقر چھُنہ آسان، فقر، فقیٖری، یِہوٚے چھُ انسانس کفرس تام تہِ کُنہِ ساتہٕ واتناوان۔ آ، تِم گٔے الگٕے، یِم فقیٖری منٛز تہِ ایٖماندار روزان۔ "كاد الفقر أن يكون كفرا"۔ اچھا، ژوٗرِم چیٖز، ییٚمِس تہِ انسانس منٛز یہِ ژوٗرِم چیٖز آسہِ، سُہ چھُ خۄد بخت۔ فرماوان امام رضا، دپان قناعت۔ ییٚتٮ۪ن خٲطرٕ امیر المومنین فرماوان چھُ، قناعت چھُ سُہ چیٖزا یُس نہٕ اَسہِ منٛز چھُیی وٕنکیٚس۔ أسۍ چھِ زندگی گُزاران مانہٕ مٲنۍ، ہُمِس کُن وٕچھِتھ، ییٚمِس کُن وٕچھِتھ، مکان گژھن یُتھ آسُن، ہُمۍ چھُ بنومُت یُتھ مکان، مےٚ تہِ گژھِ آسُن یُتھُے مکان۔ اتھ چھِنہٕ قناعت ونان کینٛہہ۔ امیر کائنات فرماوان، "القناعة كنز لا يفنى"۔ قناعت چھُ سُہ اکھ خزانہ اکھ یتھ نہٕ فنٲیی یِیہِ۔ قناعت چھُ سُہ اکھ خزانہ اکھ یتھ نہٕ فنا ہیٚکہِ گٔژھِتھ۔ یہِ چھُ ہمیشہِ باقٕے روزان۔ دپان اکہِ دۄہ چھُ سلمان الفارسی اکہِ گرِ نٮ۪بر نیران، أمِس پیٚیہِ نظرا، اتہِ وُچھُن خاتوٗن اکھ پکان۔ وارٕ کٔرٕن نظر، یہِ وُچھُن صدیقۃ الشہیدہ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ اورٕ وُچھُن جناب زہرا نیران، کیازِ کہِ ییٚلہِ تہِ فاطمۃ الزہرا وتہِ پکہِ ہے، زن اوس رسول رحمت پکان۔ کتھ کرِ ہے، زن اوس رسول رحمت پکان۔ بہرحال، ییٚلہِ یہِ درٛاے، سلمان فارسین پزن یہِ گژھِ جناب زہرا آسٕنۍ۔ مگر أمۍ وُچھ جناب زہرا سۄ ژادرا پٮ۪ٹھٕ ؤلِتھ، یتھ گٔدۍ گٔمٕتۍ، اتھ پیوند لٲگِتھ، عجیٖب پرٛٲنۍ ژادر۔ ہاں، سلمانن کوٚر پننِسٕے دِلس منٛز خیال، دوٚپُن، پانہ، ییٚتہِ چھُ معموٗلی آسان کُنہِ شہرُک بادشاہ، کُنہِ مُلکُک بادشاہ، أمۍ سٕنٛز کوٗر چھِ آسان تِم تِم لباس لٲگِتھ، یِمن سۄن چھُ آسان پٮ۪ٹھٕ جٔرِتھ۔ یہِ گٔیہِ دۄن عالمن ہٕنٛدِس سردار سٕنٛز کوٗر، حضرت فاطمۃ۔ یہِ چھےٚ سادٕ ژادر لٲگِتھ۔ ہاے خۄدایا، فاطمۃ الزہراہس باقی، بہرحال، معصوٗم چھِ دِلٕچ کتھ بوزان۔ جناب زہرا سلام اللہ علیہا پھِر پوٚت، دوٚپُن، سلمان، کیٛاہ چھُکھ سونٛچان؟ یا زہرا، کِہیٖنۍ نہٕ، مےٚ چھِ پَے ژٕ کیٛاہ چھُکھ سونٛچان۔ وَلہٕ بہٕ وَنَے اَتھ سونٛچَس چٲنِس جواب۔ یا سلمان، ان اللہ ذخر لنا الثیاب والقراصی لیوم الآخر۔ خۄدایَن چھِ اَسہِ تِم سۄنہٕ سٕنٛدۍ پَلو تہٕ سۄنہٕ سٕنٛدۍ تخت ٲخرتَس منٛز تھٲومٕتۍ۔ ییٚتہِ چھِ اَسہِ قناعتٕے کَرُن، ییٚتہِ چھِ اَسہِ قناعت سانٕے پَکُن۔ حضرت زہرا سلام اللہ علیہا سٕنٛدِ زندگی پٮ۪ٹھ چھُ یہِ درس کہِ قناعت۔ قناعت چھُ بیٚیہِ سُہ چیٖزا اکھ یُس اَسہِ منٛز غٲبٕے چھُ گوٚمُت۔ أسۍ چھِ زندگی گُزاران لُکن خٲطرٕ، پَلو لاگان بیٚکہِ سٕنٛدِ خٲطرٕ، مکان بناوان نیٚبرِمہِ سٕنٛدِ خٲطرٕ، أنٛدرِمہِ سٕنٛدِ خٲطرٕ چھِنہٕ مکان بناوان أسۍ کینٛہہ۔ کیٛازِ ییٚلہِ نیٚبرِم وٕچھِ، سُہ گژھِ یِتھ پٲٹھۍ وٕچھُن۔ ژےٚ کیٛاہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ، پننہِ خٲطرٕ بناو مکان۔ أسۍ چھِ پَلو لاگان پننہِ خٲطرٕ نہٕ کینٛہہ، بیٚکِس ہاونہٕ خٲطرٕ۔ ییٚمِس تہِ اِنسانَس منٛز قناعت صفت معدوٗم گٔے، ختم گٔے، مۄکلیو یہِ۔ یہِ چھُنہٕ سورہ طٰہَس منٛز خۄداے تعالیٰ فرماوان، "ولا تمدن عینیک الی ما متعنا بہ ازواجا منہم زہرۃ الحیاۃ الدنیا۔" اے اِنسانا، ما آس پننہِ أچھ تُلان ہوکُن تہٕ یوکُن، ہُمِس چھُکھ یوٗت دیُتمُت، وٕچھ تہٕ بنگلہٕ کیٛاہ چھُس۔ مےٚ چھُنہٕ یوٗتاہ کینٛہہ، مےٚ چھُ کمٕے۔ وٕچھ تہٕ گٲڑۍ، اوکُن ٲسۍزن ترٛاوان أتھۍ نظر۔ ییٚمِس تہِ اِنسانس یہِ بٮ۪مٲرۍ ژاے نا، بیٚکِس کُن وٕچھِتھ پنُن پان مقایسہٕ کرُن تس سۭتۍ، أمِس چھُ سُہ دۄدا وۄتھان۔ رسول کریم فرماوان، یتھ دٲدِس چھُنہٕ پتہٕ دُنیا منٛز علاجا۔ یہِ چھُ پرٛٮ۪تھ دۄہ پتہٕ گژھان بے قرار، ہُمِس چھُ، مےٚ چھُنہٕ، ییٚمۍ کھیوٚو، مےٚ کھیوٚو نہٕ۔ تۄہہِ توٚروٕ فِکرِ؟ لہذا اتھ سٲرسٕے دٲدِس چھُ دوا قناعت۔ اتھ سٲرسٕے دٲدِس کیٛاہ چھُ دوا؟ قناعت۔ یہِ چھُ بوٚڑ دوا۔ یہِ چھُ بوٚڑ دوا اکھ۔ گوٚو، ییٚمِس تہِ اِنسانس منٛز یِم پانٛژھ چیٖز آسن، سُہ اِنسان چھُ خۄش بخت۔ تہٕ ژوٗرِم چیٖز چھُ قناعت۔ قناعت گٔیہِ، اَسہِ چھِ زندگی مانہٕ مٲنۍ پٮ۪ٹھ پکان، اَسہِ چھَنہٕ قناعتس پٮ۪ٹھ زندگی پکان کینٛہہ۔ پوٗنٛژِم تہٕ ٲخری چیٖز فرماوان امام رضا علیہ الصلوۃ والسلام، یہِ چیٖز ییٚمِس منٛز آسہِ، سُہ چھُ خۄش بخت۔ فرماوان، الانیس الموافق۔ الانیس الموافق، سُہ دوستا اکھ، سُہ ہمسفرا اکھ، یُس بہتریٖن ہمسفر آسٮ۪س۔ الانیس الموافق، بہتریٖن ہمسفر، بہتریٖن ہمسفر۔ ییٚمِس تہِ اِنسانس بہتریٖن ہمسفر میلہِ، سُہ چھُ خۄش بخت تریٖن اِنسان۔ اچھا، پتہٕ فرماوان امام صادق علیہ السلام تہِ فرماوان پتہٕ دپان، اگر کٲنٛسہِ منٛز یِم ترٛےٚ چیٖز میلے، مثال، ہُم پانٛژھ چیٖز چھِ خۄش بختی، مگر ترٛےٚ چیٖز چھِ تِم، ییٚمِس میلن، سُہ چھُ بدبخت۔ ثلاث لا یہنأ لصاحبہن العیش۔ کیٛاہ کیٛاہ؟ الحقد، الحسد وسوء الخلق۔ اکھ گوٚو الحقد۔ حقد کیٛاہ گوٚو؟ حقد گوٚو أنٛدرۍ کِنی نا دِلسٕے منٛز کیٖنہٕ روزُن۔ دِلسٕے منٛز کیٖنہٕ روزُن۔ یہِ دِلُک کیٖنہٕ چھُ واریاہ بوٚڑ مسلہٕ اکھ۔ ییٚمِس اِنسانس یہِ بٮ۪مٲرۍ لگہِ، یہِ چھُ بدبخت، یہِ چھُنہٕ خۄش بخت کینٛہہ۔ دوٚیِم گوٚو حسد۔ ترٛیٚیِم گوٚو سوء الخلق، بد خلقی، بد اخلٲقی، کتھِ پٮ۪ٹھ کٲنٛسہِ سۭتۍ تیزر کرُن، اخلاق نہٕ صحیح آسٕنۍ۔ بہٕ وَنہٕ منٛزباگ بریکٹس منٛز اکھ واقعہ اکھ۔ اَکہِ دۄہ چھُ آسمانِ امامتُک سٔتِم مینارِ ہدایت، حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ صلواتھا۔ امام کاظم چھِ پکان بغداد کہِ مین چوکہٕ مٔنٛزۍ۔ لُکھ چھِ اتہِ، پٹرِ وٲلۍ چھِ، دُکان چھِ، وکان چھِ وغیرہ ہُہ یہِ۔ وۄنۍ چھِ پکان، اتہِ ٲسۍ ترٛےٚ خبیث، ترٛےٚ ناصبی ٲسۍ زاگہِ۔ یِم ٲسۍ ترٛےٚ نفر، یِمن اوس ضد اہلِ بیتن ہُنٛد۔ یِمو کوٚر پننہِ جایہِ صحیح، دوٚپُکھ، آز منٛدچھاوون امام موسیٰ۔ یہِ وَنو بہٕ اخلاقن پٮ۪ٹھ۔ خۄش اخلٲقی کۭژاہ گژھِ، شیعس منٛز گژھِ خۄش اخلاق آسٕنۍ۔ آز منٛدچھاوون حضرت امام موسیٰ کاظم۔ یِمو اوٚن اکھ اوباش دربٕدٔرۍ لڑکہ رٔٹِتھ۔ اوس ژٕ وَلہٕ یوٗرۍ، ژےٚ دِمو یوٗت پونٛسہٕ، ہُہ کیٛاہ چھُے اورٕ پکان گُرِس پٮ۪ٹھ شیعن ہُنٛد، رٲفضن ہُنٛد سٔتِم امام، یہِ چھُے منٛدچھاوُن ژےٚ۔ أمِس چھِ عزت والُن۔ دوٚپنَکھ، یہِ گٔے میٛٲنۍ کٲم، بہٕ ہاوو تۄہہِ بہٕ کیٛاہ کَرٕ۔ مےٚ کوٗتاہ دِیِو؟ دوٚپُس، یوٗتاہ۔ دوٚپُس، ٹھیٖک چھُ۔ دوٚپُس، ژٕ وٲتۍ زِ منٛزباگ چوکَس منٛز، أمِس کٔرۍ زِ لاکہٕ مےٚ تھپھ، دٔپۍ زٮ۪س، یا موسیٰ ابن جعفر، یہِ چھُ میون گُر، ژےٚ چھُے ژوٗرِ نیوٗمُت۔ یہِ وٲلۍ زَن ژٕ بۄن، أسۍ یِمو، أسۍ دِموے گوٲہی، منٛدچھاوُن۔ ہتا ییٚمِس عزت خۄداے تعالیٰ بخشہِ، اگر پوٗرٕ دُنیا تہِ تٔمِس دَپہِ أسۍ منٛدچھاوون یہِ، کینٛہہ ہٮ۪کَن نہٕ منٛدچھٲیِتھ۔ یُس وۄنۍ خۄدایسٕے منٛدچھاوُن آسہِ، اگر پوٗرٕ دُنیا دَپہِ أسۍ دِمو أمِس عزت، کِہیٖنۍ ہٮ۪کنَس نہٕ کٔرِتھ۔ یُتھُے وۄنۍ یہِ اوباش لٔڑکہٕ گوٚو، امام موسیٰ کاظم علیہ الصلوۃ والسلام رُکووُن منٛزباگ سڑکہِ، اَتہِ چھِ وۄنۍ دُکاندار وغیرہ یِم سٲری وٕچھان، کٔرنَس لاکہٕ مےٚ تھپھ، دوٚپنَس، یا موسیٰ ابن جعفر، یہِ گُر چھُ میون، ژےٚ چھُے ژوٗرِ نیوٗمُت، ژےٚ چھُے ژوٗرِ نیوٗمُت، وَس گُرِ پٮ۪ٹھ بۄن۔ امام موسیٰ کاظمن کٔرٕس سلام، ہُم کٔرٕس نہٕ سلام، أمۍ کٔرٕس یورے سلام۔ اخلاق چھِنہ وٕچھِنۍ وۄنۍ، اخلاقٕے چھِ بیٚکِس اِنسانَس موم کران۔ ییٚلہِ وۄنۍ بیٛاکھ لاگہِ نا تیزر، ژٕ تہِ لاگَس یورٕ تیزر واپس، یہِ گٔے ناوٕے پھٕٹِتھ۔ تیزر کرِ یورٕ دِس اخلاق دٲرِتھ، پتہٕ وٕچھ کوٗتاہ نرم یی اَمہِ پتہٕ، اگر صحیح نفر آسہِ۔ یا موسیٰ ابن جعفر، گُرِ پٮ۪ٹھ وَس بۄن، یہِ چھُ میون گُر ژوٗرِ نیوٗمُت۔ دوٚپنَس، سلام علیکم، مُسلمان چھُکھ ژٕ؟ آ، بہٕ چھُس مُسلمان۔ ژٕ چھُکھ پوٚز وَنان، یہِ چھُ چون گُر؟ دوٚپنَس، آ، بہٕ چھُس پوٚز وَنان۔ دوٚپُس، پٔزۍ پٲٹھۍ مُسلمان ہیٚکہِ نہٕ اَپُز ؤنِتھ کِہیٖنۍ۔ ژٕ چھُکھ وَنان، تیٚلہِ ہیٚکہِ نہٕ مُسلمان اَپُز ؤنِتھ کِہیٖنۍ۔ ژےٚ چھُے پوٗرٕ یقیٖن یہِ چھُ چونُے گُر؟ مےٚ چھُ یقیٖن۔ دوٚپُس، ییٚلہِ ژٕ مُسلمان تہِ چھُکھ، یقیٖن تہِ چھی، اَپُز تہِ ما وَنَکھ ژٕ؟ تیٚلہِ آسہِ چونُے، مےٚ پیٚیہِ نہٕ کانٛہہ فرق اَمہِ سۭتۍ، نیر، ییٚلہِ ژٕ أمۍ سۭتۍ خۄش روزَکھ، رَٹھ یہِ ژےٚ۔ ہُمن ترٛٮ۪ن نفرن ٲس پاے، امام موسیٰ کاظم کرِ تیزر، أسۍ تہِ یِمو، أسۍ تہِ کرو تیزر، اکھ والوس عزت، بیٚیہِ ہٮ۪موس گُر، بیٚیہِ گژھِ ثٲبت یہِ چھُ ژوٗرِ ہُنٛد گُر۔ یان یہِ گوٚو، ووٚتھ تہٕ درٛاو۔ أتھۍ منٛز پھُٹ أمِس دِل، کٔر نا لاکہٕ مےٚ تھپھ، گوٚو وۄنۍ، ہے، مےٚ کیٛاہ کوٚر أمِس؟ اکھ آے مےٚ یُتھ کلٲمی، تیز کلٲمی، بیٚیہِ کران أمِس سلام اورے۔ سٲنۍ اہلِ بیت ٲسۍ یِتھی۔ اکھ کران مےٚ أمِس یِتھ پٲٹھۍ کتھ، بیٚیہِ کران أمۍ نرم کتھ۔ أمۍ منٛدچھووُس تہِ نہٕ بہٕ، أمۍ ووٚن نہٕ مےٚ کِہیٖنۍ تہِ۔ یہِ گٔے زیادتی، آو واپس۔ دوٚپُس، مولا، یا موسیٰ ابن جعفر، یہِ چھُ میون گُر، یہِ چھُ چونُے گُر۔ دوٚپُس، نہ، آسہِ چونُے آسہِ۔ دوٚپُس، نہ مولا، بس، معٲفی دِ، مےٚ دِ معٲفی۔ یہِ کوٚرُس بہٕ ہُمو ترٛیٚیو بدبختو مجبوٗر۔ دوٚپُس، کمو؟ لٲگۍ یِم ترٛےٚ ناصبی دوٗرِ زاگہِ بِہِتھ، کم تام بغدادس منٛز۔ یِمو بلایو کوٚرُس بہٕ مجبوٗر، یِمو دوٚپ مےٚ، أسۍ دِموے ژےٚ پونٛسہٕ، ژٕ وَن یہِ چھُ گُر چون، أسۍ دِمو گوٲہی۔ یانۍ دُکاندارو یہِ بوٗز تہٕ ؤتھۍ تِم بۄن، ؤٹِکھ نٔرۍ، ہیوٚتُکھ وۄنۍ یہِ دَگُن، یہِ اوباش لٔڑکہٕ۔ ہُمن ترٛٮ۪ن تہِ دورے پَتَے۔ اِمامَن دوٚپُس، نہ بس، أمِس بخُش مےٚ، أمِس بخُش مےٚ، نیر گژھ خۄدایَس حوالہٕ۔ اہلِ بیت ٲسۍ اخلاقن ہٕنٛدۍ بٔڑۍ سمندر، بٔڑۍ اوشن اخلاقن ہٕنٛدۍ۔ توے ٲسۍ لُکھ النہٕ تہٕ ولنہٕ یِوان اہلِ بیتِ اطہارن۔ یہِ چھُ پانے ہارون رشید قبوٗل کران۔ ییٚلہِ حج کران چھُ، اتہِ درٛاو امام موسیٰ کاظم، ہارون رشید رُکیو امام موسیٰ کاظمس وٕچھتھٕے۔ یِمو ووٚنُس پننیو سپاہیو، "امیر، یہِ کُس چھُ تۄہہِ أمِس سۭتۍ جُکان؟ ژےٚ چھُے سورُے دُنیا جُکان۔" دوٚپنس، "نہ، یہِ چھُ سُہ نفرا اکھ، هذه الورقة من تلك الشجرة۔ یہِ چھُ خانہ کعبہٕ کہِ کُلیُک پنہٕ ؤتھٕر۔" کُس؟ حضرت امام موسیٰ، یہِ اوس وُنہِ جوانٕے۔ یعنی ییٚمۍ ہارون رشیدن زہر دیُت امام موسیٰ کاظمس، سُہ ہارون رشید چھُ پانے پننے زیٚوِ ونان، یہِ کُس نفر؟ هذه الورقة من تلك الشجرة۔ یہِ چھُ سُہ پنہٕ ؤتھٕر یُس ہُمہِ کُلیُک۔ چھُ۔ دوٚپنَس، کُس چھُ یہِ؟ دوٚپنَس، هذا إمام القلوب، یہِ چھُ دِلن ہُنٛد اِمام۔ وأنا إمام الجسود، بہٕ چھُس جسمن ہُنٛد اِمام۔ أسۍ چھِ کران جسمن پٮ۪ٹھ حُکمرٲنی، اہلِ بیت اطہار چھِ کران دِلن پٮ۪ٹھ حُکمرٲنی۔ تَمہِ وِزِ تہِ ٲسۍ لُکھ مذہب اہلِ بیتس کُن یِوان، اہلِ بیتن ہُنٛدُے کردار وٕچھِتھ۔ وٕنکیٚنس تہِ چھِ لُکھ یتھ دروازس کُن پکان، تِہُنٛدُے کردار، چون تہٕ میون کردار اگر وٕچھن نا، یِم ژلن واپسٕے، دپن، اسہِ چھُنہٕ پھیرنُے چھُ یہِ، أسۍ چھِ تی ٹھیٖک۔ توٚر فِکرِ؟ تَمہِ وِزِ تہِ ٲسۍ اہلِ بیتن ہُنٛدُے کردار وٕچھِتھ یِوان یتھ دروازس تل۔ آز تہِ چھِ تِمنٕے اہلِ بیتن ہُنٛدُے کردار تِمن واپس کھیٖنچِتھ انان۔ یہِ چھِ اہلِ بیتن ہٕنٛدِس کردارس سُہ اکھ تراوتھا اکھ، سُہ اکھ گریوِٹیشنل فورسا اکھ، تِم چھِ انان پرٛٮ۪تھ پاک نفسس پانس کُن لٔمِتھ، پاک نفسس پانس کُن لٔمِتھ۔ وٕنکیٚس تہِ چھِ کۭتیاہ پاک نفس یِوان دروازے اہلِ بیتس کُن۔ اچھا، گوٚو اخلاقٕے چھُ بوٚڑ چیٖز۔ اخلاقٕے چھُ بوٚڑ چیٖز۔ دپان ییٚمِس انسانس منٛز یِم ترٛےٚ چیٖز میلن، سُہ چھُ بدبخت۔ الحقد گوٚو کینہٕ، الحسد گوٚو حسد، ترٛیٚیِم گوٚو سوء الخلق، بد اخلٲقی۔ یتھ گرس منٛز یِم ترٛےٚ چیٖز آسن، خداوندِ کریم چھُ امہِ گرٕ پٮ۪ٹھ برکت تُلان، تھوٚد تُلان برکت۔ اتھ گرس چھنہٕ برکت۔ پتہٕ دپان، گرس منٛز چھُنہٕ سکوٗنٕے۔ گرس منٛز چھُنہٕ آرام، بہٕ دپان، بہٕ بیٚہمہٕ ہا نہٕ گرِ، بہٕ ژلہٕ ہا۔ ژٕ وٕچھ، ژٕ ما چھِکھ تِم چیٖز کران، ییٚمہِ سۭتۍ چانہِ کردار سۭتۍ گرس منٛز چھُ برکت تھوٚد وۄتھان، گرس منٛز چھُ سکوٗن دوٗر ژلان۔ اسلام چھُ سکوٗن دِوان، اسلام چھُ برکت دِوان۔ لہذا راتھ تہِ کوٚر مےٚ عرض، گرس منٛز چھِ کینٛہہ اصوٗل۔ انیس الموافق، بہتریٖن ساتھی آسُن، بہتریٖن ساتھی میلُن، یِم چھِ گرٕکۍ اصوٗل۔ عام طور چھِ ممبرو پٮ۪ٹھ مٲلِس ماجہِ ہٕنٛدۍ حق یِوان بیان کرنہٕ، یِم چھِ سٲری کران بیان حق، مگر اولادن ہٕنٛدۍ حق چھِنہٕ بیان یِوان کرنہٕ۔ خبر کُنہِ ساتہٕ چھُ مولٕے کران ظُلم نیٚچوِس، مٲلۍ سٕنٛدِ دٔسۍ تہِ چھُ ظُلم یِوان نیٚچوِس، ہمیشہِ چھُنہٕ نیٚچوِ سٕنٛدِ دٔسۍ یِوان مٲلِس ظُلم، کُنہِ ساتہٕ چھُ مولٕے کران ظُلم نیٚچوِس۔ یِژھ مثال چھےٚ کٲفی زیادٕ۔ مےٚ چھِ ییٚتہِ نَس اکھ زٕ حدیث تھٲومٕتۍ لیکھِتھ، پٔرِو صلواتھا۔ راتھ کوٚر مےٚ خاندارنہِ ہٕنٛدۍ اوصاف بیان، خاندار سٕنٛدۍ اخلاق بیان۔ کُنہِ ساتہٕ چھِ یِوان مٲلۍ سٕنٛدۍ دٔسۍ نیٚچوِس ظُلم۔ ییٚتہِ نَس رسوٗلِ کریٖم فرماوان چھُ صلی اللہ علیہ وآلہ وسلم، "اکرموا اولادکم و احسنوا ادبہم"۔ گۄڈٕ دِیِو پننِس اولادس عزت، عزتہٕ سان کٔرِوس کتھ، یُتھ نہٕ بے عزتی کٔرِوس وۄپرن تھی۔ یہِ گژھیو کرش، یہِ پھٕٹیو۔ ییٚلہِ لۄکچار پٮ۪ٹھَے کٲنٛسہِ وَنو، "ژٕ چھُکھ بے عزت، ژٕ چھُکھ بے عزت، ژٕ چھُکھ بے"، أمِس چھُ پَتہٕ پانَس آسان یقیٖنٕے، بہٕ چھُس اَصلی کیٛاہ؟ بے عزت۔ مےٚ نہ چھُنہٕ عزتھا۔ پَتہٕ چھُ نٮ۪بَر تہِ نیران بے عزتہٕ سٕنٛدی پٲٹھۍ۔ بیٚکِس جایہِ تہِ گژھان بے عزتھٕے روزان۔ ییٚلہِ أمِس لۄکچار وَنو، "ژٕ چھُکھ عزت دار"، أمِس بیٚہناوو سب کانشس ماینڈَس منٛز یی کہِ ژٕ چھُکھ اَصلی عزت دار۔ أمِس چھُ باسان بیٚکِس جایہِ تہِ، بہٕ کیٛاہ چھُس؟ یہِ چھُ غٲرت مند بنان، ہُہ چھُ بے غٲرت بنان۔ دَپان، مےٚ اوس نہٕ لۄکچار پٮ۪ٹھَے عزتھٕے گَرَس منٛز تہِ نہٕ، وۄنۍ ییٚلہِ نہٕ پَرِ تہِ روٗدُم عزتھٕے، وۄنۍ کیٛاہ فٲیدَے چھُم نہٕ۔ کُنہِ ساتہٕ چھُ مٲلِس سٕنٛز مہربٲنی، مٲلِس سان محبت أمِس اولادَس سۭتۍ، دَپان، بہٕ کَرٕ ہا أمِس نصیحت۔ أمۍ نصیحت کَرنہٕ سۭتۍ أمۍ سُنٛد عزتٕے کَران ختم، أمۍ سُنٛد تشخص ژھٕنان گٲلِتھ۔ یہِ چھُ پنٛنیو أچھو وٕچھمُت۔ تَوَے فرماوان، "اکرموا اولادکم"، پنٛنٮ۪ن اولادَن دِیِو عزت واریاہ زیادٕ۔ "واحسنوا ادبہم"، پتہٕ ہیٚچھنٲیوُکھ ادب۔ گۄڈٕ مہ ہیٚچھنٲیوُکھ ادب، گۄڈٕ دِیوُکھ عزت۔ دوٚپُکھ، "ہے گوٚبرا، ژٕ ہا چھُکھ بہتریٖن، ژٕ چھُکھ کم اصل"، أتی ہیٚچھنو ادب تہِ، یہِ ہیٚچھِ یِتھ پٲٹھۍ ادب۔ تہٕ توٚروٕ فِکرِ؟ یِم چھِ اصوٗل، دیٖنن کٔرمٕتۍ گرٕ خٲطرٕ اصوٗل۔ توے چھُ رسوٗلِ اسلام فرماوان، یا علی، مولا علیس کران خدمت نا، گرٕ کٮ۪ن اصوٗلن مُتعلق دپان چھُس، یا علی، حق الولد علی والدہ، نیٚچوِ سُنٛد حق مٲلِس پٮ۪ٹھ چھُ یہِ کہِ ان یحسن ادبہ، تٔمِس بنایہِ بہتریٖن ادب، تٔمِس دی بہتریٖن تربیت، ویضعہ موضعا صالحا، بیٚیہِ دِیَس بہتریٖن جاے، مجبوٗر کرِ نہٕ زانٛہہ پننِس نیٚچوِس، کُنہِ کامہِ پٮ۪ٹھ کرٮ۪س نہٕ مجبوٗر، کیازِ کہِ جوان سُنٛد دِل چھُ آسان صاف، یہِ چھُ جوان پرٛٮ۪تھ کانٛہہ چیٖز جلدی کیچ، بُزرگ چھُنہٕ جلدی کیچ کینٛہہ، تٔمۍ سٕنٛز شخصیت چھِ بنیمٕژ، سُہ ہیٚکہِ نہٕ وۄنۍ ڈٔلِتھ بُزرگ، یہِ چھُ بنیومُت صالح۔ جوان ہیٚکہِ ڈٔلِتھ تہِ، جوان ہیٚکہِ جلدی ہدایت لٔبِتھ۔ یِم زٕ چیٖز چھِ۔ یُس چیٖز نرمہ آسہِ، پرٛٮ۪تھ کانٛہہ چیٖز ییٚمہِ وِزِ شِستٕر آسان چھُ دوٚر گوٚمُت، تَتھ کر تہِ خبر کیٛاہ تہِ، اَتھ چھُنہٕ پَتہٕ ڈۄکُر تہِ پوران۔ وۄنۍ ییٚمہِ وِزِ شِستٕر نرم آسہِ، اگر ژٕ فقط کِلوٗ یوت تارکھ یور، سُہ تہِ اَژِ اندر شِستٕرس۔ جوان سُنٛد دِل چھُ نرم۔ تٔمِس مٲلِس چھِ آمٕژ سٮ۪ٹھاہ ممٲنِعت کرنہٕ، سٮ۪ٹھاہ مخالفت کٔرمٕژ دیٖنن، یُس جوان نیٚچوِس آسہِ عزت والان گرس منٛز تہِ گرِ نیٚبرٕ کنہِ۔ یہِ چھُ سٮ۪ٹھاہ گۄناہ چھُ یہِ، یا جوان کوٗر ٲسۍتن یا جوان نیٚچوٗ ٲسۍتن۔ توے فرماوان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، دپان، ییٚلہِ بہٕ بدُنیا آس، بعثنی اللہ بشیرا و نذیرا، خدایَن بنووُس بہٕ بشیر تہِ تہٕ نذیر تہِ۔ بشیر گوٚو بشارت دِنہٕ وول، خوشخبری دِنہٕ وول۔ نذیر گوٚو وُزناوَن وول، کھوژناوَن وول۔ بشیر گوٚو بشارت دِنہٕ وول۔ رسول کریم فرمان، بعثنی اللہ بشیرا و نذیرا، خدایَن بنووُس بہٕ بشیر تہِ تہٕ نذیر تہِ۔ مگر دۄن سۭتۍ اوس مےٚ مقابلہٕ، اَکہِ اَندٕ ٲسِم جوان، بیٚکہِ اَندٕ ٲسِم بُزرگ۔ فحالفنی الشبان، جوانو دیُتُم سپورٹ گۄڈٕ پٮ۪ٹھَے۔ گۄڈٕ پٮ۪ٹھَے یِمو مےٚ ساتھ دیُت، تِم کم ٲسۍ؟ جوان۔ وخالفنی الشیوخ، یِمو گۄڈَے مےٚ مخالفت کٔر، تِم ٲسۍ بُزرگ۔ کُس فرماوان؟ حضرت رسول۔ بُزرگس چھِ پنٕنۍ شخصیت بنیٲمٕژ، نہ لبہِ یہِ کینٛہہ، نہ ڈلہِ یہِ جلدی۔ وۄنۍ جوان ہیٚکہِ ڈٔلِتھ تہِ، لٔبِتھ تہِ، بٔنِتھ تہِ، ڈٔلِتھ تہِ۔ کیٛازِکہِ اگر کانٛہہ کُل لۄکٹُے آسہِ، وُنہِ چھُ یہِ مُرٕے، اتھ مُرِ چھُ حجر، اتھ کرو رز، یہِ کُل کرو سیوٚد۔ اتھ کرو رز، کُل کرو سیوٚد۔ اگر یہِ کُل گوٚو بوٚڑ، یہِ بنیو بوٚڑ بار درخت، مگر اتھ روٗد یہِ حجر، تیٚلہِ سا پتہٕ لٲگۍوُس رز، پتہٕ گژھِ نہٕ کُل زانٛہہ سیوٚد۔ ییٖتِس کالس نہٕ ژٹنہٕ یی، تیٖتِس کالس چھُنہٕ سُہ پتہٕ سیوٚد گژھان، تتھ چھُ پتہٕ بینڈ سازٕے سیوٚد کران۔ چھِ پتہٕ تٔتی سیوٚد گژھان سٲری۔ صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚلہِ بہٕ خداوندِ کریٖمن بشیر تہٕ نذیر بنووُس، دۄیو نفرو، أکۍ کٔر نہٕ یِمو مخالفت کٔر، تِم ٲسۍ بُزرگ۔ پٔرِو صلوات۔ تَوے ییٚلہِ حضرت جعفر طیار، امیر المومنین سُنٛد بوے حضرت جعفر طیار، برادر، چھِ ژور بٲے، طالب علیہ السلام، عقیل، جعفر طیار تہٕ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ مکس منٛز گٔے زبردست نا سختی یِمن مُسلمانن پٮ۪ٹھ، یِمن ٲسۍ لایان، ٹارچر کران یِم مُشرِک۔ وُنہِ ٲس نہٕ مُسلمانن طاقت تہِ خاص کِہیٖنۍ۔ رسول کریٖمو کوٚر حُکُم حضرت جعفر طیارس، ژٕ ژل مکہٕ منٛز، کر ہجرت، ژٕ گژھ دوٗر، اکھ مُلکا چھِ أکِس جایہِ، تتھ چھِ ونان مُلکہِ حبشہ۔ تتیُک بادشاہ چھُ بادشاہ نجاشی۔ یہِ چھُ بڑٕ بہتریٖن بادشاہ، سُہ کٔرِو تۄہہِ آو بھگت اصل، سُہ کٔرِو ویلکم۔ ژوٚل جناب جعفر طیار۔ دپان ابو سفیانن کِنہٕ ابو جہلن، یِمو سوٗز پتے اکھ فوج نا رٹنہِ، یہِ أنِوُن تورٕ تہِ گرفتار۔ نجاشین ووٚنُس، بہٕ دِمہٕ نہٕ کھے نہٕ یہِ واپس، یِم چھِ مہمان میانہِ مُلکٕکۍ، یِم جوان ہٮ۪کہٕ نہٕ واپس کٔرِتھ ژےٚ کینٛہہ۔ دپان چھِس پتہٕ واپس ووٚنہس، دوٚپس، اے بادشاہ، اسہِ چھُ اکھ نفرا اکھ درٛامُت مکس منٛز، تٔمِس چھُ ناو محمد صلی اللہ علیہ وسلم۔ هذا الرجل افسد شباننا، أمۍ کٔرۍ سٲنۍ جوان تباہ، گمراہ نِیَن کٔرِتھ۔ بادشاہن ووٚن، نہ، کیٛاہ کوٚرنکھ؟ دوٚپُن، ہتس، یہِ چھُ نوٚوُے کیٛاہ تام وَنان، خۄداے چھُ اکھ، سُہ یی نہٕ اَتھے۔ اَسہِ ٲسۍ ییٖتۍ خۄداے ژھٕنمٕتۍ بَنٲیِتھ، تَنہٕ پٮ۪ٹھ 360 خۄداے، یِمن کیٛاہ کَرو پَتہٕ؟ یِم پٮ۪ن أتی۔ ییٚلہِ یِم جوانٕے ڈٔلۍ، یِم چھِ کران کٔمِس تام خۄداے سٕنٛز پوٗجا، یُس نہٕ وُچھمُتُے چھُ، تٔمۍ سٕنٛز عبادت کران۔ اَسے یِم سٲری أتی پٮ۪ن، یِمن کُس کرِ پَتہٕ عبادت؟ بادشاہ نجاشین ووٚن، نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ، نیٖرِو گٔژھِو واپس۔ گوٚو تَتٮ۪ن تہِ ووٚن یِمو یی کہِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن ڈٲلۍ اَسہِ جوان۔ گوٚو جوانٕے چھُ گۄڈٕ یِم ساتھ دیُتمُت چھُ کٔمِس؟ رسولِ اکرمس۔ تَوَے اوس حضرت منٛز بوٚڑ بار اکھ فقیہ حضرت آیت اللہ میلانی۔ أمۍ سُنٛد نیٚچوٗ چھُ بیٛاکھ، تٔمِس چھِ وَنان گژھِ میلانی، سُہ چھُ وُنہِ زِندَے۔ آیت اللہ میلانی، أمۍ سُنٛد مول، تٔمۍ اوس پننہِ زندگی منٛزٕے پانس کفن تھوٚومُت تیار کٔرِتھ۔ کفن تھوٚومُت تیار۔ واریاہ خۄش نصیٖب چھِ تِم تہِ آسان، یِم زندگی منٛزٕے کفن چھِ کران تیار، پتہٕ چھِ زندگی منٛزٕے پنٕنۍ قبر کران مُشخص، أکہِ ییٚتٮ۪ن کٔرۍزیو مےٚ دفن پگاہ۔ پتہٕ گژھان شبِ جمعہ اتھ قبرِ نِش بیٚہوان تہِ، قرآن تہِ پران، کہِ یہِ چھُ سُہ اصلی گرٕ یوٚت تٔمِس واتنُے چھُ۔ بٔڑۍ بٔڑۍ مراجع، بٔڑۍ بٔڑۍ فقیہن ہُنٛد طریٖقہٕ چھُ یِہوٚے روٗدمُت۔ قبر تھاوان برونٛٹھٕے، أتی پران زیارتِ عاشورہ۔ شیخ بایَن ٲس قبرٕے تھٲومٕژ کھٔنتھٕے اَنٛد ہٮ۪تھٕے۔ سُہ اوس تٔتی وۄنۍ زیارتِ عاشورہ پران۔ بہرحال، آیت اللہ میلانی، أمۍ اوس پننہِ زندگی منٛزٕے پانس تھوٚومُت شہادت نامہٕ لیکھِتھ، شہادت نامہٕ لیکھِتھ۔ مگر شہادت نامہٕ لیکھِتھ، دستخط وُنہِ کرنَے۔ اگر کانٛہہ جوانا وٕچھِ نا خۄش بخت، نیک سیرت، آیت اللہ میلانی اوسُس گژھان، دپان، "جوانا، تَلہ یتھ کر دستخط، ژےٚ ما وٕچھُتھ کانٛہہ خرٲبی مےٚ منٛز؟" "جناب، مےٚ نہ حظ وٕچھ، ژٕ حظ چھُکھ مُجتہد، مےٚ نہ حظ وٕچھی نہٕ۔ مےٚ ما کوٚر گۄناہ کانٛہہ؟" "نہ جناب، ییٚلہِ نہٕ مےٚ گۄناہ تہِ کوٚر کٕہٕنۍ، ژےٚ وٕچھ نہٕ خرٲبی منٛز، کر سا میٲنِس شہادت نامس پٮ۪ٹھ۔" اوس یہِ جوان یِوان۔ مٔرِتھ چھِ پتہٕ سٲری کران دستخط۔ ییٚلہِ نفر موٗد، پتہٕ آیہِ سٲری تعزیتس اتٮ۪ن، دپان، "ژےٚ کیٛاہ چھُے ناو؟" "فلان بِنہِ فلان"، ہُمِس نہِ۔ یہِ چھِ پتہٕ سٲری کران۔ کمال گوٚو زندگی منٛزٕے دستخط ہیناوُن پانس۔ گوٚو نا کمال یہِ؟ پتہٕ ووٚنُکھ أمِس آیت اللہ میلانیَس، ہتس، ییٚتہِ چھِ بٔڑۍ بٔڑۍ مُجتہد چانہِ کھۄتہٕ بٔڑۍ، تِمنٕے ہےٚ ساین، تِمنٕے ہےٚ اتھ شہادت نامس دستخط، ژےٚ چھِ یِمے جوانٕے ییٚتہِ اَتھِ یِوان۔ دوٚپنکھ، ہاے، یہِ کِژھ کتھ کرو؟ تۄہہِ چھُو نا حدیث بوٗزمُت؟ فرموو نبی کریم صلی اللہ علیہ وآلہ وسلم، "ان اللہ یحب الشاب العابد، ان اللہ یحب الشاب العابد۔" خدایس یوٗتاہ ٹوٹھ چھُنہ عبادت گزار جوان گژھان، تیوٗت چھُنہٕ دُنیاہس منٛز کانٛہہ چیٖزٕے تٔمِس ٹوٹھ گژھان۔ یوٗتاہ تٔمِس کُس چھُ گژھان ٹوٹھ؟ سُہ جوان یُس جوٲنی منٛز کیٛاہ کرِ؟ عبادت کرِ۔ تیٚلہِ چھُنہ تۄہہِ بوٗزمُت، "ان اللہ یحب الشاب التائب، شاب العابد، شاب التائب۔" خدایس چھُ سُہ جوان تہِ گژھان ٹوٹھ یُس جوٲنی منٛزٕے توبہٕ، غفلت ترٛایہِ، پھیرُن تھورُن ترٛایہِ، ہُہ دُکانن پٮ۪ٹھ بِہُن، ہُہ پٲر یَپ، یہِ سورُے ترٛٲیِتھ جوٲنی منٛزٕے کرِ توبہٕ۔ خدایس چھُ تیوٗت ٹوٹھ گژھان، أمِس چھُ اَمے وِزِ پیغمبری ہُنٛد تاج لاگان سرس أمِس جوانس۔ پیغمبری ہُنٛد تاج چھُ لگان سرس۔ یہِ چھَنہٕ زیٚوِ پھیرٕنۍ کتھا کینٛہہ۔ ییٚلہِ پگاہ حضرت ابراہیم جنتس اَژِ، یہِ جوان آسٮ۪س پتہٕ پتہٕ، سۭتۍ سۭتۍ، پتہٕ پتہٕ نہٕ کینٛہہ، سۭتۍ سۭتۍ۔ یتھ کُرسی پٮ۪ٹھ جناب موسیٰ بیٚہہِ، یہِ جوان تہِ بیٚہہِ تٔتھۍ لرِ لوٚر بیٚکِس کُرسی پٮ۪ٹھ۔ کیٛازِ؟ أمۍ چھُ کوٚرمُت پننہِ زندگی منٛزٕے، جوٲنی منٛزٕے کیٛاہ؟ توبہٕ۔ آ، امہِ برعکس چھُ حدیث، "ان اللہ یبغض من شاب فارغ۔" خدایس چھُ کھسان غضب تمہِ وِزِ، ییٚمہِ وِزِ أکِس جوانس وٕچھِ بیکار بِہِتھ، بیکار۔ صُبحٲے تُلُن موبایل، دۄہس چھُ أتھۍ سۭتۍ۔ ہے بیکار۔ خدایس چھُ غضب کھسان، غضب۔ چھُنہ دَپان چھُس ہے، بہٕ چھُسے آوُر، کیوں أتی چھُس آوُر۔ اگر کُنہِ گرس منٛز یُتھ جوانا چھُ، ان اللہ یبغض، کھوژُن گژھِ، اتھ گرس ہیٚکہِ خدایہِ سُنٛد غضب نٲزِل۔ یہِ چھُ بیکار موہنیو بِہِتھ۔ بیکٲری چھِ سۄ، یہِ چھُ ویسٹٕکۍ تہِ فرماوان، آیڈلز ماینڈ، کیٛاہ تام یُتھُے ہیوٗ، is the devil's workshop۔ عاشق صٲبن ووٚن نہٕ جواب، گۄڈٕ گوٚژھ یِہوٚے وَنُن ٹیٖچرٕے۔ Idle's mind is devil's workshop۔ بیکار اِنسان سُنٛد دٮ۪ماغ چھُ شیطان سُنٛد کارخانہٕ۔ یُس نفرا بیکار آسہِ، شیطان چھُ أتی کارخانہٕ منٛز نٔے نٔے پروڈکٹس بناوان۔ پتہٕ چھُ أمِس مٔنٛزی ووکھراٹھ وۄتھان، وۄنۍ گوٚو یِتھ پٲٹھۍ، وۄنۍ گوٚو تِتھ پٲٹھۍ۔ اگر یہِ آوُر آسہِ ہے، أمِس وۄتھن نہٕ بد بد ہیرٕ پھٔز دٮ۪ماغس منٛز کِہیٖنۍ۔ گوٚو، جوان سُنٛد دِل چھُ آسان نرم، یوٗتاہ مول أمِس گوٚبرس عزت دِیہِ، احترام بناوٮ۪س، سانچس منٛز ترٛاوٮ۪س، قٲلبس منٛز ترٛاوٮ۪س، تیُتھُے بنہِ یہِ۔ پننٮ۪ن شُرٮ۪ن دِیِو عزت، پگاہ دِنو یِم عزت۔ پننٮ۪ن شُرٮ۪ن دِیِو عزت، پگاہ دِنو یِم عزت۔ آ، مٲلِس ماجہِ ہٕنٛز خدمت، سُہ وَنہٕ پگہٕچ مجلِس منٛز، مٲلِس ماجہِ ہٕنٛز خدمت چھِ ساروی کھۄتہٕ تھوٚد، تَتھ واتہِ نہٕ کٕہٕنۍ۔ مگر بہرحال اولاد سُنٛد حق تہِ چھُنہ مٲلِس پٮ۪ٹھ۔ تِم ما گژھِ مول مٔشراوُن؟ کریم صلی اللہ علیہ وآلہ وسلم اوس سخ قدر کران جوانن، توے فرموون حدیث، "من قبل ولدہ کتب اللہ عز وجل لہ حسنہ"، یُس تہِ اکھ انسانا پننِس نیٚچوِس، یہِ چھُ حدیث، یُس تہِ انسان پننِس نیٚچوِس مۄنۍ کرِ، قبل وجل لہ حسنہ، خداوند کریم چھُ ستھ نیکی أمۍ سٕنٛدِس نامۂ اعمالس لیکھان۔ کٔر مۄنہِ پننِس گوٚبرٕ سٕنٛدِس اتھس۔ مثال، اکہِ دۄہ چھُ رسول نازنین صلی اللہ علیہ وآلہ وسلم بِہِتھ، عمر ابن الخطاب کران روایت۔ عمر ابن الخطاب چھِ کران روایت، رسول کریم چھِ بِہِتھ، ژادرِ منٛز چھِ کیٛاہ تام ایکسٹرا چیٖز، زن چھِ کُس تام بِہِتھ ژادرِ أنٛدرٕ کِنۍ، عباے، یُس عبا ؤلِتھ ٲس۔ عمر ابن الخطابن کٔر، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، أنٛدرٕ کیٛاہ چھُ؟ دپان حضرت رسول اکرمن صلی اللہ علیہ وآلہ وسلمن تُل عبایہِ تھوٚد، اتہِ وُچھُن أکِس کۄچھِ بِہِتھ حضرت امام حسن، بیٚکِس کۄچھِ سرکار حضرت امام۔ مگر مےٚ نِش گٔے نہٕ صلواتن تھاکھ کینٛہہ۔ ییٖژاہ خۄش گژھان چھِ سۄ پٔرِو، یہِ چھِ بٔڑ بارٕ عبادت صلوات، پٔرِو بیٛاکھ۔ یہِ چھِ کھۄژان پرنس۔ تۄہہِ توٚروٕ فِکرِ؟ اَکہِ اَندٕ حسن مجتبیٰ، بیٚکہِ اَندٕ سید الشہداء۔ مگر رسول نازنین ییٚمہِ اَندٕ یِوان حسن علیہ السلام گِنٛدان گِنٛدان، رسول تٔمِس بوسہٕ کران۔ ییٚمہِ اَندٕ امام حسین یِوان، تٔمِس کران رسول کریم بوسہٕ۔ دوٗرِ چھُ نفرا اکھ بِہِتھ، أمِس چھُ ناو اقرع ابن حابس۔ اقرع ابن حابس، یا رسول اللہ، یوٗت چھِنہٕ کران کینٛہہ۔ اقرع ابن حابس، یا رسول، تُہۍ چھِو زیادَے کران، مےٚ چھُ خۄداوندِ کریٖمن 10 نیٚچوۍ دِتمٕتۍ، آز تام چھُم نہٕ کٲنٛسہِ بوسہٕ کوٚرمُت۔ فخرٕ سان چھُنہ وَنان کانٛہہ، مےٚ چھُنہٕ زٕہٕنۍ نیٚچوٗ کھۄنہِ تُلمُت پتہٕ۔ ژٕ پوٚز چھُکھ ژٕ وَنان، ژےٚ چھُے نہٕ زانٛہہ بوسہٕ کوٚرمُت، ژےٚ چھُے نہ زانٛہہ توفیٖق میوٗلمُت نیٚچوِس کَرہَکھ مۄنۍ؟ دوٚپُس، نہ جناب، مےٚ چھِ 10 نیٚچوۍ، مےٚ چھُنہٕ زانٛہہ کھۄنہِ تُلمُت کانٛہہ۔ رسول کریٖمن دوٚپنَس، توبہٕ کٔرۍ زِ، کُس تام گۄناہ چھُے کوٚرمُت، خۄداے چھُے نہٕ اَمیُک، خۄدایَن چھُے توفیٖق نیوٗمُت، تھپہِ چھُنَے نیوٗمُت۔ اَپٲرۍ گژھِ توبہٕ کَرُن۔ راتھ کوٚر مےٚ عرض، خاندار سٕنٛدۍ حقوٗق، خاندارنہِ ہٕنٛدۍ حقوٗق، وٲجِب کم اصوٗل چھِ أکِس گرس منٛز۔ آز کوٚر مےٚ نیٚچی سٕنٛدۍ حقوٗق، پگاہ اگر موقعہٕ میلیو، مٲلۍ سٕنٛدۍ حقوٗق تہِ کرو بیان۔ چھا صحیح کتھ؟ اتھ کوٗتاہ چھُ زور دیٖن دِوان؟ گرس منٛز امن و امان، گرس منٛز امن و امان۔ توے چھُ سٹڈی چھےٚ، یہِ ریسرچ چھےٚ کٔرمٕژ، یُس تہِ بچہ ڈرگن منٛز چھُنہ مُلوث گژھان، ڈرگس، شراب، باقٕے باقٕے چیٖز، حتمن چھُ آسان لۄکچار پٮ۪ٹھ گرِ کینٛہہ نتہٕ کینٛہہ آسان پرابلم گٔمٕژ گۄڈٕ۔ یا تہٕ آسان أمِس مٲلِس ماجہِ ہُنٛد سُہ لڑایہِ وانا وٕچھمُت، یہِ گوٚمُت دِل سرد، ژوٚلمُت گرِ۔ کینٛہہ نتہٕ کینٛہہ گوٚمُت، گرِ نہٕ دِل لوٚگمُتُے، مول اوسمُت بُتھ کھٮ۪وان، موج ٲسمٕژ بُتھ کھٮ۪وان، موج ٲسمٕژ وۄہ وۄہ کران۔ پتہٕ ژوٚلمُت، پتہٕ گوٚو وارٕ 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 وارٕ، چھُ لوگُن ڈرگس چیوٚن۔ سگریٹو پتہٕ کھوٚت ڈرگس کُن، ڈرگس پتہٕ کھوٚت براؤن شُگرس کُن، کتھ تام بلاے کُن، کتھ تام بلاے کُن، کتھ تام بلاے کُن۔ پتہٕ چھُ یہِ نوسوٗر پانے پھٔہلان۔ پٔتمہِ لٹہِ گٔیہِ ژوٗر مِرگُنٛڈ موڑس پٮ۪ٹھ أکِس دُکاندارس، سُہ اوس بیٹریٖز کٕنان۔ پتہٕ ییٚلہِ CCTVیَس پٮ۪ٹھ آو نہٕ پوٗرٕ اَتھِ، یِم کم بلایہِ چھِ، کیٛاہ چھِ یِم؟ پتہٕ ییٚلہِ بارہمولہ پٮ۪ٹھ کم تام کیٛاہ تام تہٕ کتھ تام پُلیٖس تھانس منٛز دوٚپُکھ، کم تام رٔٹِس، یِمو تہِ چھِ بیٹری نِمژٕ، خبر چٲنی، ژےٚ تہِ ما چھے یِموٕے نِمژٕ۔ یہِ دپان، أمۍ اوس پتہٕ بیٚکِس نفرس ووٚنمُت، بہٕ گوس تور، اَتہِ ٲسِکھ یِمن نفرن، یِمو یِم ژوٗر رٔٹِکھ یِمن، یِمن ٲسِکھ پلو ولو کٔڑمٕتۍ۔ ژھٔرسٕے نِکرس منٛز ٲسِکھ یِم تھٲومٕتۍ استاد۔ مےٚ پرٛزنٲے، یِم چھِ تِمے، یِم ٲسۍ مےٚ تہِ پھٔریمٕتۍ۔ مےٚ اوس CCTV پٮ۪ٹھ یِہُنٛد چال ڈال وٕچھمُت۔ مےٚ پرٛزنٲے، یِم چھِ تِمے، یِم چھِ یِمو مےٚ تہِ پھرے، مےٚ نِکھ تِم بیٹریٖز ژوٗرِ۔ مگر مےٚ ییٚلہِ یِمن جسمن کُن نظر ترٛٲو، مےٚ ژاو ہٲبتھ۔ یِمن وٕچھ مےٚ گٔدی یٲژ جسمن، زدٕ۔ خبر یِم زدٕ کیٛازِ ٲسِکھ بران اپٲرۍ۔ دوٚپُن، ہٲبتھ ژاو مےٚ یِہِنٛدِس بدنس کُن وٕچھِتھ۔ ہیٚرِ پٮ۪ٹھ بۄن تام چھِ پرُن کٔرِتھ، اپٲرۍ چھِ یِم سرینٛج ٹھُکان، کران ڈرگس۔ یعنی أنٛدری أنٛدری چھُ زۄزُر ژامُت أنٛدرۍ کِنۍ معاشرس۔ ییٚلہِ بوٗنۍ چھےٚ دۄدران، نیٚبرۍ کِنۍ چھِ بوٗنۍ آسان استادٕ، أنٛدرۍ کِنۍ آسان ختم گٔمٕژ۔ کۭتیاہ گرٕ چھِ أنٛدرۍ کِنۍ ختم گٔمٕتۍ۔ نیٚبرۍ کِنۍ چھِ گرٕ ہشاش بشاش، رنٛگ روغن، خوشی، شٲدی، ؤلِوٕ، ہو ہا یہِ، أنٛدرۍ کِنۍ مۄکلیمٕتۍ۔ مٲلِس ماجے پَے مےٚ کُس تاوَن پیوٚمُت یِمَن شُرٮ۪ن۔ اگر وٕنکیٚنَس کانٛہہ نبی آسہِ نا اَسہِ منٛز تہِ، کانٛہہ پیغمبر اسہِ منٛز تہِ آسہِ ہا نا، ضروٗر کرِ ہے جہاد گۄڈٕ ڈرگس خلاف تہِ۔ کٕہٕنۍ تہِ شک چھُنہٕ اتھ منٛز۔ ضروٗر کرِ ہے جہاد اتھ ڈرگسس خلاف، اتھ مسٲیلن خلاف۔ سٹڈی چھِ یی ونان کہِ تِمے بچہِ چھِ گرو منٛز ژلان، پتہٕ یِمن گرِ کینٛہہ پرابلم چھِ آسان، یا چھُ گرٕ آسان فٹ، یا چھُ اصل مول تہِ اصل، موج تہِ اصل، پتہٕ ییٚلہِ نیٚبرِم ہوا لوٚگ، یہِ لوٚگ گرٕ غلط نفرن سۭتۍ، تِمو ژون أمِس ڈرگ۔ زٕ وجوٗہات ہٮ۪کن ٲسِتھ۔ زٮ۪وان زٮ۪وٲنی چھُنہٕ کانٛہہ ڈرگسٹ زٮ۪وان ماجہِ کینٛہہ۔ زٮ۪وان زٮ۪وٲنی چھُنہٕ کانٛہہ ڈرگسٹ بنان کِہیٖنۍ۔ اچھا، لہذا گرس منٛز، توے چھُنا رسول اکرم صلی اللہ علیہ، ٲخری حدیث پرٕ بہٕ، ٲخری حدیث، پٔرِو صلوات ہا۔ تۄہہِ منٛز ما آسن کینٛہہ ونان، ہے، آز کھیوٚن زیادَے ٹایم، چوٗنٛکہِ بہٕ آسہٕ نا اورَے 10 منٹ لیٹ۔ خبر فکرِ۔ حدیث رسول چھُ، رحم اللہ من اعان ولدہ علی برہ۔ رحم اللہ من اعان ولدہ علی برہ۔ خداے کٔرِن رحم تٔمِس مٲلِس پٮ۪ٹھ یُس نیکی منٛز کرِ گوٚبرس مدد، دیٖنس منٛز کرِ گوٚبرس مدد۔ سوال آس کرنہٕ، وکیف یعینہ علی برہ، یا رسول اللہ، کِتھ پٲٹھۍ کرٮ۪س مدد نیکی منٛز؟ جواب دیُت رسول کریمن، قال یقبل میسورہ ویتجاوز عن معسورہ۔ میسور کرٮ۪س قبول، معسورس بخشس۔ میسور کیٛاہ گوٚو تہٕ معسور کیٛاہ گوٚو؟ میسور چھُ یسر منٛز درٛامُت، معسور چھُ عسر منٛز درٛامُت۔ ان مع العسر، ان مع العسر۔ عسر گٔے آسٲنی، یسر کیٛاہ؟ یسر گٔے آسٲنی، عسر کیٛاہ گٔے؟ سختی۔ یعنی رسول فرماوان، رحم اللہ من اعان ولدہ علی برہ، خداے کٔرِن رحم تٔمِس مٲلِس پٮ۪ٹھ یُس پننِس نیٚچوِس آسہِ نیکی منٛز مدد کر۔ سوالس پرٛژھنہٕ، وکیف یعینہ، کِتھ پٲٹھۍ کرٮ۪س نیکی منٛز مدد؟ رسول کریمن فرموو، قال یقبل میسورہ، یۄس کٲم آسٲنی سان نیٚچوٗ انجام ہیٚکہِ دِتھ، تتھ پزِ مٲلِس ویلکم کرُن، شاباش گوٚبُر، وٕچھ تہٕ کٲم کٔرٕتھ۔ تٔتھۍ بٲگرِ، ویتجاوز عن معسورہ، یۄس نہٕ کٲم گوٚبُر ہیٚکہِ کٔرِتھ کِہیٖنۍ، اَتھ پٮ۪ٹھ پَزٮ۪س تجاوُز کَرٕنۍ۔ سہلٕے حظ چھُ، وَلہ کینٛہہ نہ چھُنہٕ پَرواے، اِنشاءاللہ آز کٔرٕتھ نہٕ برٛونٛہہ کُن ہٮ۪کَکھ کٔرِتھ۔ یِتھ پٲٹھۍ چھُ نیٚچی سٕنٛز پٔرسنیلٹی بَڑان۔ اگر گۄڈَے ووٚنُکھ، ژےٚ توٚگُے نہٕ کینٛہہ، ژٕ چھُکھ نہٕ کِہیٖنۍ، ژٕ ہٮ۪کھ نہٕ کِہیٖنۍ، مۄکلیو، ختم، کرٛش، ژھۄٹھ ٹوکرِ منٛز۔ سُے نیٚچوٗ چھُ بَنان، ییٚمِس مول کَمٕے قبوٗل کَرِ۔ اگر کمٕے نیکی کرِ، کٔرنس قبوٗل۔ آز کٔر ژےٚ 9% نیکی، انشاءاللہ پگاہ گژھِ 10%۔ آز توٚگُے 15% یہِ کٲم کرٕنۍ، مےٚ تھایہِ ذِمہٕ دٲری ژےٚ اَمہِ کامہِ ہٕنٛز، مگر آیندٕ کرکھ ژٕ 20% ہٕنٛز کٲم۔ یقبل میسورہ ویتجاوز عن معسورہ۔ یۄس نہٕ کٲم ہیٚکن کٔرِتھ، تتھ بخشس مول۔ یہِ نیٚچوٗ چھُ گۄلاب بنان، گۄلاب، گۄلاب۔ توے فرماوان رسول کریم، من عفا عند القدرہ عفا اللہ یوم الحسرہ۔ یُس تہِ مول بچس پٮ۪ٹھ رحم کرِ لۄکچار پٮ۪ٹھے۔ کُنہِ ساتہٕ چھُ بچہِ بہرحال وۄنۍ ییٚلہِ بوٚڑ بوٚڑ گوٚو، پتہٕ کوٚرُکھ أمِس نیٚچوِس خانٛدر تہِ، پتہٕ آیہِ نٔو نۄش اور، گژھان چھِ خلاف توقع، پتہٕ وۄپر کوٗر آیہِ۔ پتہٕ چھِ مٲلِس أچھے بدلان، یہِ چھُ سُے نیٚچوٗ چون یُس تھپھ کٔرِتھ پکناوان اوسہن۔ وۄنۍ بخشُس۔ أمِس تہِ گٔے غلطی سٮ۪ٹھاہ۔ وۄنۍ نہٕ ژٕ بخشس، پتہٕ کُس بخشس؟ بخشُس، بخشُس۔ دَپان، ییٚمِس یہِ توٚگ بخشُن، تٔمِس بخشہِ خۄداے پگاہ قیامت کہِ دۄہ۔ چوٗنٛکہِ اَسہِ چھَنہٕ کُنہِ ساتہٕ غلطی تگان بخشٕنۍ کِہیٖنۍ۔ یہِ چھُ ہُنر۔ غلطی بخشن ٲس اہلِ بیتن ٲسۍ تگان غلطی بخشٕنۍ۔ اہلِ بیت اطہار ٲسۍ غلطی بخشان۔ چھا صحیح کتھ؟ غلطی ٲسۍ اہلِ بیت اطہار بخشان۔ اگر کانٛہہ تہِ یی ہا تِہنٛدِس دروازس پٮ۪ٹھ، غلطی ٲسۍ بخشان۔ زانٛہہ ٲسۍ نہٕ اہلِ بیت اطہار پتہٕ قصاص ہٮ۪وان۔ زانٛہہ ٲسۍ نہٕ اہلِ بیت اطہار علیہم السلام پتہٕ انتقام ہٮ۪وان۔ نہ، تاریخن وٕچھ نہٕ زانٛہہ، تاریخن وٕچھی نہٕ زانٛہہ کہِ اہلِ بیتو ہیوٚت انتقام زانٛہہ۔ نہ، کُنے جایہِ۔ توے آو ہورنہٕ یِمن ضد اہلِ بیت اطہارن۔ توے امیر المومنین سۭتۍ یُتھ حسد اوس، یُس ضد اوس، سُہ آو ہارنہٕ کربلاہس منٛز۔ حتیٰ رسول اکرم سٕنٛدِ اُمتن ہور ضد رسول اکرم سُنٛد کربلاہس۔ کُنُے زوٚنُے دِوان نہٕ، وۄنۍ کٔرٕن ذوالجناحس لگامہِ تھپھ۔ ذوالجناح ہٮ۪وان وَنُن کیٛاہ تام۔ بہ اعجازِ امامت آیہِ ذوالجناحس ون۔ مولا، راتھ شامس اوس نا شبِ عاشورہ۔ راتھ گوٚو عجیب منظرا اکھ۔ راتھ جنتہٕ پٮ۪ٹھ، جنتہٕ پٮ۪ٹھ کٔرنم نیوٗنس دوٗر مٲدانِ کربلا کُن، ہٲونم سۄ جاے یتھ جایہِ پگاہ حسین گُرِ ویسرِ۔ حسینس آو اوٚش بُک۔ ییٚلہِ یہِ جناب صٲب، مولا، بہٕ کیٛاہ وَنَے، قیامت یی ہے تَمہِ وِزِ، ییٚمہِ وِزِ چٲنۍ دٮ۪د ٲس برٛونٛہہ برٛونٛہہ، بہٕ اوسُس بیٖٹھ فاطمۃ الزہرا، اتھ جایہِ چھےٚ پھش دِوان، زنٛڈ سۄمبران۔ مےٚ ووٚنمس، یا راضیہ مرضیہ، تہٕ زنٛڈ ساران۔ دوٚپنس، یتھ جایہِ پیٚیہِ پگاہ حسین گُرِ ویسہٕ۔ زن میون گوٚبُر، یُتھ نہٕ گراے لٔگی بدنس۔ بدنس کُس تُلہِ وۄنۍ؟ یتھ بدنس کُس چھلہِ وۄنۍ؟ یتھ کُس کرِ دفن وۄنۍ؟ مگر گۄڈٕ پیوس یاد خۄدایس۔ بس بٔڑِ بابا، حال کیٛاہ گوٚو؟ جناب، هذا حسين ومنقطع الأعضاء حسین، خوٗنس منٛز چھِ یہِ جدا آمٕتۍ کرنہٕ۔ ژٕ کرنہٕ۔ دپان ییٚلہِ شام ووت، شامس چھِ اکھ آسمان پٮ۪ٹھ بر زمین وۄتھان، کۄس تام بیٚکِس بدنس گژھان۔ پرٛژھُکھ بیمارِ کربلا دیٖنس، یا امام، یہِ کۄس بیٖبا، ییٚمِس قرار روومُت، ییٚمہِ کربلٕچ صحت فاطمۃ الزہرا، وٲژ بر بدنِ سید الشہداء، واویلا۔ آے۔ سٕنٛدِ پوترٕ۔ زہرا، سۄرگس منٛز آوُس نہٕ آرام۔ ودان حسین میانیو۔ درٛاے سٲری موے۔ یہِ حضرت زہرا چھِ آمٕژ ییٚتٮ۪تھ۔ پوٚترٕ دۄکھ وانہِ چھُکھ بالو یِوان۔ پوٚترٕ دۄکھ وانہِ چھُکھ یِوان زانٛہہ بہالو۔ مگر بہٕ وٕچھٕ کِتھ پٲٹھۍ تُلِو لیلہٕ۔ حضرت زہرا تھٔج تَتھ مٲدانَس پٮ۪ٹھ پھیران۔ آے پیش دٮ۪دِ فاطمس پوٚترٕ دادیُک مول۔ پرٛٮ۪تھ اکھ تُلہِ مےٚ سۭتۍ یہِ نَرِ لیلہٕ کارا۔ وۄنۍ نا خاکا، کیٛازِ حضرت زہرا آسہِ وٕنکیٚنَس تہِ مارکن پھیران؟ سۄ آسہِ لیلہٕ کران، وٕچھان کِتھ پٲٹھۍ کران میٲنِس حُسینس یِم لیلہٕ۔ ییٚمِس ییٚمِس آز کال چھُ مُشکِلات چھُ، سُہ تُلہِ مےٚ سۭتۍ نَرِ۔ آ موج لٔج لیلہٕ کران۔ حضرت زہرا دیو اَمیُک جزا ٲخرتس منٛز۔ آے موج لٔگیو چانہِ امان روز دَرٮ۪م حُسین۔ یِتھ پٲٹھۍ حضرت زہرا وٲژ اَتھ کربلا۔ اَدٕ پوٚتُر مایہِ سۄرگہٕ درٛایہِ کربلا وٲژ۔ آو نارا ژٹان۔ ییٚلہِ مظلوٗمِ کربلا گوٚو، مگر بدنس چھُ پہچان آسان سر سۭتۍ۔ مگر حضرت زہرا کیٛاہ ییٚلہِ نہٕ پنُن حُسین اوسُس کُنہِ یِوان، کیٛاہ ٲس کران حضرت زہرا؟ ونان حُسین میانہِ اکوے آلو، برو خدا، یہِ۔ یا میانہِ حُسین، مےٚ دیُت اکوے آلو، مگر بہٕ کیٛاہ کرے؟ واپس سۄرگہٕ درٛایہِ سَے، حُسین میٲنۍ۔ خدایا، وسیلہٕ ژےٚ یا حضرت زہرا، اَسہِ کر سارنٕے امام حُسین زیارت نصیب۔ ییٚمِس شوق چھُ سُہ ترٛاوِ مےٚ سۭتۍ تعظیٖم۔ کیٛاہ وَنان حضرت زہرا؟ ژےٚ کَتھ چھے؟ ناوُک لولہٕ میانہِ پوتہٕ۔ پتہٕ کَتہِ یِمو قبرو منٛز؟ پتہٕ وَدو امام حسینس، حضرت زہرا سٕنٛدِس پوترِ دٲدِس۔ جنت ماتم سرائے گیا۔ بہٕ ہٮ۪کو نہٕ موٚزوٗرۍ دِتھ، مگر حضرت زہرا آسہِ ہا آمٕژ ییٚتٮ۪تھ، سۄ دِیہِ ہا اَکھ موٚزوٗرۍ پگاہ روزِ محشرس منٛز۔ مگر کیٛاہ وَنان حضرت زہرا؟ کِتھ پٲٹھۍ وَنان اَتھ کربلا کِس میدانس ییٚلہِ پھیران ٲس؟ چانہِ مرنہٕ رٲوٕم وَتھ، کر توقع کتھ، کر۔ تَلہٕ ؤنِو یہِ پرزٕناوے، سانہِ رَسہِ پوترو چھُ۔ مےٚ چھُ لول آمُت۔ رس رس بدنس۔